مالکن جِن و اِنسانن کَرِ اللهم صل على محمد وآل محمد. سُے نوٗرِ خدا عالمُک مقتدا۔ قبلۂ جہاں، قبلۂ جہاں۔ صلوات۔ اللهم صل على محمد وآل محمد. سُہ شمعِ راہِ یقین، پیشوائے دینِ مبین۔ آ جناب، آ جناب۔ تس پتہٕ نَمن ملک بر فلک۔ بآداب و بآداب۔ اللهم صل على محمد وآل محمد. جِنن تہٕ ملکن، پرٛٮ۪تھ کٲنٛسہِ انبیاء سُنٛد پیغمبر، پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم، اسٕنٛزٕے پیشوٲیی کران، أسۍ پتہٕ نما اسٕنٛزٕے عبادت کران خۄدایس پتہٕ، ییٚمۍ دیٖن تھوٚو برقرار، دیٖنٕکۍ احکام بٲے تہٕ ہٲیِن، تتھ پٮ۪ٹھ عمل کرٕنۍ۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد. اتھ نمازِ منٛز کیٛاہ تھوٚو سٲنۍ ٹٲٹھۍ نبیَن جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ کم کم احکام تھٲیِن اتھ منٛز؟ اکھ صلوات کرو۔ اللهم صل على محمد وآل محمد. آ حضرت در صلات، سوزٕنۍ صلوات، سوزٕنۍ صلوات۔ اللهم صل على محمد وآل محمد. صل على محمد وآل محمد۔ منٛز نٮ۪مازِ دوران صلوات پرٕنۍ، یہِ سوٗز سٲنۍ ٹٲٹھۍ نبیَن، یہِ دِژٕن وٲجِب قرار۔ اما یُس نہٕ اتھ نٮ۪مازِ دوران یہِ صلوات پرِ، تس سٕنٛدِ خٲطرٕ کیٛاہ؟ یُس نہٕ کرِ ادا درودہ، تس پٮ۪ٹھ سپدنَے نٮ۪ماز ناتمام چھِ۔ سپدنَے۔ کٔرِو بیٛاکھ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ یُس نہٕ کرِ ادا، تس پٮ۪ٹھ نٮ۪ماز ناتمام۔ صلوات۔ اللهم صل على محمد وآل محمد۔ کُلہِ فضیلت بیانس جماعتس پرنایہِ اُمژ ہٕنٛدِس جماعتس۔ کُلہِ فضیلت بیانس پرنایہِ اُمژ ہٕنٛدِس جماعتس۔ پنجگانے با جماعت نمازِ۔ اللهم صل على محمد وآل محمد۔ کُلہِ فضیلت بیانس اُمژ ہٕنٛدِس جماعتس پرنایہِ اُمژ ہٕنٛدِس جماعتس۔ با جماعت نمازِ۔ بوٗزِتھ تُہُنٛد کیٖرت لسان، فصیح زبان، سٲرۍ فصیح زبان۔ لال زبانے در آن سپدان۔ اللهم صل على محمد وآل محمد۔ بوٗزِتھ تُہُنٛد کیٖرت لسان، فصیح زبان، سٲرۍ فصیح زبان۔ لال زبانے در آن سپدان۔ در آسمان۔ 24 رکعت باجماعت، 24 رکعت بے جماعت، اکھ رکعت با امام بجا عین صلوات۔ اللهم صل على محمد وآل محمد۔ فرماوان پیغمبر رحمت صلی اللہ علیہ وسلم، دپان، ییٚمہِ ساتہٕ اکھ عٲلمِ دیٖن، کانٛہہ مولوی یا کانٛہہ مومن ییٚتہِ یتھ دُنیاہس منٛز نمازِ ہُنٛد آغاز ہیٚکہِ کرُن، صف ہیٚکہِ گنٛڈُن، جماعت ہیٚکہِ لاگٕنۍ، دپان، سٔتمِس آسمانس پٮ۪ٹھ چھِ ملک صفہٕ گنٛڈان۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ دپان، اگر اکھ شخص 24 رکٲژ الگ پرِ، بیٛاکھ شخص اکھ رکٲژ پرِ باجماعت، دپان، یِمو ہُمِس 24 رکٲژن ہٕنٛدۍ ثواب چھِ تَمہِ کھۄتہٕ دگنہٕ چھِ یتھ أکِس رکٲژ ثواب، یُس باجماعت کرِ ادا۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بیٛاکھ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ کرِ ہے یہِ کتھ 40 ؤرین عبادت، تمہِ کھۄتہٕ اکھ رکعت۔ کرِ ہے یہِ کانٛہہ 40 ؤرین تمہِ کھۄتہٕ اکھ اللهم صل على محمد۔ کرِ ہے یہِ کانٛہہ 40 ؤرین عبادت، تمہِ کھۄتہٕ اکھ رکعت۔ کرِ ہے یہِ کانٛہہ 40 ؤرین عبادت، تمہِ کھۄتہٕ اکھ رکعت۔ خداے محبوب تھاوان خدا۔ اللهم صل على محمد وآل محمد۔ أنۍ زے بجا تکبیرۃ الاحرام با امام۔ أنۍ زے بجا تکبیرۃ الاحرام با امام۔ ہاے چھُس از دُنیا و ما فیہا۔ اللهم صل على محمد وآل محمد۔ یُس با عجز و نیاز صبحٕچ نماز، یُس با عجز و نیاز صبحٕچ نماز، کرٮ۪س عطاے 70 درجہٕ۔ نمازِ پنجگانٕچ اہمیت دِتھ باجماعت کرِ کانٛہہ ادا، یُس صبحٕچ نماز باجماعت کرِ ادا، پتہٕ تتھ سۭتۍ سۭتۍ کینٛہہ صدقہٕ کرِ، نیاز کرِ، دپان تس چھِ جنتس منٛز 70 درجن ہُنٛد اعلیٰ دِوان أمِس۔ یِتھَے کٔنۍ اَتھ چھِ طویل قصہٕ۔ حضرت زہرا کٔرِنۍ سون سَمُن پَرُن قبوٗل۔ آمیٖن۔ یہِ چھُ گۄڈٕنِچ لَٹہِ پَرٕنۍ، مےٚ گٔژھ معٲفی دِنۍ۔ اما بوزان ٲسِو وٕنۍ کِتھ کٔنۍ اوس پیشوٲیی کران شبِ عاشورہ آگے امام حسین علیہ الصلوۃ والسلام۔ کِتھ کٔنۍ دِژٕن میدانِ کربلاہَس منٛز پیشنٕچ نماز انجام تیٖرن تہٕ کانن تام۔ ٲسِتھ پیشوایہِ عالم مقتدایہِ محترم۔ زوٗدان رسول سُنٛد زوٗدان۔ ٲسِتھ پیشوایہِ عالم مقتدایہِ محترم۔ وۄنۍ نہ یہِ زوٗدان رسول سُنٛد زوٗدان۔ کِتھ کٔنۍ اوس پیشوٲیی کران آگے امام حسین شبِ عاشورہ۔ حٲرتس ہاے ہاے ظُلمٕچ جماعت۔ بے کتابو للوِتھ پٲنۍ کوٗفی بے مبارکس امام حسینس کوٚرہس ظلمن حدا، ہورہس بیٚیہِ زِدا تَمہِ پٲٹھۍ، بیٚیہِ زِدا۔ کم کم جوان مٲرۍ ہس کم کم۔ ظلمس حدا، ہورہس کیُتھ زِدا۔ کُس کُس جوان مورُکھ؟ علی اکبرس۔ ہس کم کم۔ ہس کم کم۔ ہس زِدا۔ ہورہس کیُتھ زِدا۔ ہس کم کم۔ اَتھ منٛز اوس بے قرار مظلومِ کربلا۔ یہِ اوس گژھان گاہے علی اکبر، گاہے اوس گژھان مہراز۔ ہس کم کم۔ کم کم۔ ظلمن حدا، ہورہس کیُتھ زِدا۔ پیشوٲیی ٲس آغس امام حسینس۔ یِم آسہٕ پتہٕ نٮ۪ماز پران، دپان، نٮ۪ماز پرنو تیٖرو تہٕ کانو امام حسین۔ ییٚلہِ ترٛاوٮ۪س لر علی اکبر، علی اکبر۔ ہاے ہاے۔ ہاے ہاے۔ ہاے ہاے۔ شب رسالت کیٛاہ گوٚو علی اکبرنہِ مرنہٕ تَمہِ ساتہٕ؟ آہ، امام حسینٕنۍ پترٕ دادیو۔ تَمہِ ساتہٕ امام حسینٕنِس جگرس کباب، گایہِ کباب۔ امام حسین گایہِ کباب۔ تس امام حسینس سفیدس ریش سفید۔ ییٚمہِ جہانے پیش آس کیٛاہ؟ ییٚلہِ حضرت عباسن ترٛٲو لل، دَپان، وٕچھو مظلوٗمِ کربلا۔ تس امام حسینس ریش سفید۔ دۄہے کربلاہس، شبِ عاشوراہس۔ ییٚلہِ اتھ میدانِ کربلاہس منٛز ووت امام حسین، دٔچھِنۍ تہٕ کھووُر چھُ وٕچھان۔ کیٛاہ وٕچھ مظلومِ کربلاہن؟ تس اوس اکہِ کنہِ ترٛٲوِتھ لر۔ ہاے، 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 ہاے۔ علی۔ تس اوس، ہاے، ہاے۔ اکہِ کنہِ ترٛٲوِتھ لر۔ علی اکبر۔ علی۔ عباس پہلوان۔ ہاے۔ بیٚیہِ کنہِ عباس پہلوان۔ اَکہِ کَنہِ ترٛووُس لر علی اکبر۔ بیٚیہِ کَنہِ علمدارِ کربلا حضرت عباس پیومُت۔ دَپان أکِس جایہِ وٕچھِن حضرت عباس اکھ بازو، بیٚکِس جایہِ وٕچھِن بیٛاکھ، بیٚکِس جایہِ وٕچھنَس مَشِک پیومُت، بیٚکِس جایہِ علم۔ دَپان ییٚلہِ ووت حضرت عباس کِس بدنَس پٮ۪ٹھ، دَپان یہِ بدن روٚٹُن زانویہِ مُبارکَن پٮ۪ٹھ۔ کیٛاہ چھُ وَنان امام حسین حضرت عباس؟ آہ بایو، بہٕ ہسا بُڈیوسَے میانہِ بایو۔ مےٚ سوٗرمہٕ چٲنۍ تھر کمر پھوٚٹ۔ وٲے جانے، چانہِ مرنہٕ میانہِ چٲنۍ تھر پھوٚٹ۔ زٔمیٖنَس کوٚٹھۍ۔ کیٛاہ ووٚنُن؟ آہ میانہِ پانو، وۄنۍ کس پرٛاران چھُکھ میانہِ؟ گاو امام غمگیٖن پیشن تا زٔمیٖنہِ مُبارکس دِتِن۔ دَپان مظلوٗمِ کربلا چھِ آہ ژھٹان اَتھ میدانِ کربلاہس منٛز۔ آہ، علی اکبر میانیو۔ وۄنۍ ساتہٕ اوس مظلوٗمِ کربلاہس پٔتِم نٮ۪ماز پرٕنۍ۔ آہ، اذان دِکھنا علی اکبر پترو۔ اے کُسُر کُسُر رٹہِ مظلوٗمِ کربلاہس تھر۔ بہٕ کوٚر سُہ مرگر مُلو۔ ؤتھِو در دِلو نیٖرِو نیٖرِو۔ موٗد، مہراز موٗد، مہراز موٗد۔ مہرِنہِ لٔجِس۔ کس ماجہِ دُنیاہس ڈاس گاو یوٗت۔ پانہٕ کٔمۍ کورِ مٲلۍ وٕچھ یہِ۔